مرجع۔ قبلۂ جہان، قبلۂ جہان۔ صلوات پرو۔ قبلۂ جہان، اللهم صل على محمد وآل محمد۔ کر یُس تُہنٛز یہِ متابعت، اطاعت یلہٕ ترٲیِتھ، شرطِ قبوٗلِ اطاعت۔ صلوات زٕ وندو۔ اے زُو لٔگنو۔ کر یُس تُہنٛز یہِ متابعت، اطاعت، شرطِ قبوٗلِ اطاعت۔ خطابو اطیع رسول خطابو۔ صلوات پرس ون۔ مالکن جن و انسان۔ وہابو کرِ صلوات پرو۔ مالکن جن و انسان وہابو سُہ کرِ مالکن جن و انسان وہابو سُہ کرِ وہابو۔ مرثی پرنس لگہِ تیٚلہِ مزٕ، ییٚلہِ تُہۍ بٔڑۍ بٔڑۍ صلوات پٔرِو۔ ییٚلہِ صلوات چھےٚ نا کمزور آسان، پتہٕ چھِ سٲرٕے مرثی تیٚلہِ بالکل کمزور۔ ییٚلہِ یۄس تہِ صلوات پٔرِو، حضرت زہرا سٕنٛدِس شانس منٛز پٔرۍزیو بآوازِ بلند صلوات۔ ما لك جن إنسان ؤنِو سا بڑِ بڑِ وہابو، سُہ کرِ وہابو۔ صلوات حض وَن۔ اے خان بو سوے نورِ خدا۔ یُس عالمو مقتدا۔ سبحان رسول سبحان۔ صلوات پَر۔ رسول سبحان، گۄڈَے مہٕ رٔٹِو مےٚ پیٖرِو، ہاں۔ رسول سبحان اللہ۔ بالکل اختصاراً ووٚن موضوع، کم وقتس منٛز بہٕ کرٕ کوٗشش۔ سید رضا سٕنٛدِس روحس پٮ۪ٹھ اکھ صلوات۔ شمع راہِ یقین دین مبین پیشوائے دین مبین۔ جناب آج نا آبو ہو۔ صلوات حض وَنو۔ اللہ۔ تٔسۍ پتہٕ نمن ملک بر فلک آدابو بو آدابو۔ صلوات پرو۔ بہرحال، خدا تہٕ رسول کٔرنو دیٖن و دُنیا آباد۔ خداوند کریم کٔرِن تُہُنٛد سَمُن پَرُن قبوٗل۔ وٕچھِو عزادارو، میٲنۍ عزیٖزن دیُت تۄہہِ اِشارٕ، ییٚمہِ مرثی ہُنٛد رقم کرن وول، یعنی لیکھن وول، رائٹر چھُ ییٚتہِ کُے، ییٚمہِ علاقُک روزن وول، یُس ییٚمۍ تۄہہِ ناو ووٚنوُ، سید رضا شِگن پوٗری۔ اسٕنٛدِ ایٖصالِ ثواب باپتھ سوزو حضرت زہرا سٕنٛدِس شانس منٛز باوازِ بلند اکھ صلوات۔ یہِ مرثیہ چھَنہٕ کُنے تعارُفٕچ محتاج۔ بالکل تُہنٛدٮ۪ن ذہنن منٛز۔ مےٚ چھا کرٕنۍ؟ کٕہٕنۍ پریشٲنی چھَنہٕ، روٗزِو خۄش۔ أسۍ پرو بہتریٖن، ٹھیٖک چھا؟ مہ ہیٚیِو ٹینشن کِہیٖنۍ، پٔرِو اکھ صلوات اَوَن منٛز۔ مرثیہ چھُ مضموٗنِ جماعت۔ پڑاو چھُ نعتِ رسول مقبول صلی اللہ علیہ وآلہ وسلم۔ امہِ برونٛہہ چھُ أمۍ حمد تحریر کوٚرمُت۔ چونکہ نعتُک ابتدا، نعتٕکۍ زٕ برخاست تُہنٛدِس خدمتس منٛز کٔرۍ عرض۔ مصنف ونان، مےٚ چھُ تُہنٛدُے رجا، مےٚ ہسا چھُ تٔمِس نبی سُنٛد رجا، محبت، مےٚ ہسا چھُ سُہ نبی رہنما یُس تمام نبیَن ہُنٛد مرجع چھُ، یُس تمام نبیَن ہُنٛد مجتہد چھُ۔ سُہ کُس چھُ؟ سُہ چھُ رسول نازنین صلی اللہ علیہ وسلم۔ اکھ صلوات پرو۔ یُتُے یوت نہٕ، عالمُک مرجع، بیٚیہِ قبلۂ جہان تہِ چھُ رسول خدا۔ پرٛٮ۪تھ چیٖزُک قبلہٕ نما چھُ آسان۔ انسانیتُک قبلہٕ نما تہِ چھُ، مگر کائناتُک قبلہٕ نما چھُ رسول خدا۔ عرشُک، فرشُک، انسانیتُک قبلہٕ نما رحمت للعالمین صلی اللہ علیہ وآلہ۔ یہِ مصنف ونان، یُس زن یہِ کائناتٕچ چرخ چھُو تُہۍ وٕچھان، کائناتٕچ دولٲبی چھُو وٕچھان، کائناتٕچ حرکت چھُو وٕچھان، یُس تۄہہِ ساینس تہِ چھُو ونان، کائناتس ہسا چھِ حرکت، یہِ ہسا چھِ پننہِ جایہِ مومنٹس منٛز، یہِ ہسا چھِ گردش منٛز۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اطاعت رسول خدا۔ أسۍ کیٛاہ کوٗشِش کران؟ أسۍ کرو اطاعت پروردگار۔ اطاعت پروردگار کتٮ۪تھ یی لبنہٕ؟ اطاعت اہل بیت طاہرین چھِ اطاعت پروردگار۔ ییٚلہِ کانٛہہ گرِ نیران، یہِ امام بارگاہ گٔژھتن، یہِ جلوسس گٔژھتن، یہِ ذوالجناح شریفس گٔژھتن، یوٚتتھ یوٚتتھ، أمِس کیٛاہ نیت چھُ آسان؟ قربتاً۔ یِہوٚے گٔے اطاعت پروردگار۔ قربتاً الی اللہ، بہٕ چھُس خۄداے سٕنٛزِ ویرِ نیران، بہٕ چھُس خۄداے سٕنٛدِ خٲطرٕ کران۔ یِہوٚے گوٚو اطاعت۔ انسان ونہِ، دپہِ، کامہِ منٛز کِتھ پٲٹھۍ کرٕ اطاعت پروردگار سٕنٛز؟ اگر بہٕ کامہِ منٛز چھُس آسان، ذاکر صٲب یا تحریٖکس پھِرِ، دپ، اگر حقٕچ کٲم چھُکھ کران، یہِ چھُ اطاعت رسول خدا، یِہوٚے چھُ اطاعت پرور۔ اکھ چھُکھ ژٕ عیال خٲطرٕ زیننہِ آسان، سۭتۍ چھی پروردگار نامۂ اعمالس لیکھان یہِ اطاعت پروردگار۔ ژٕ چھُکھ خۄداے سٕنٛز اطاعت کران۔ اوے مصنف ونان، مےٚ چھُم تُہنٛدُے رجا، یُس نبیَن ہُنٛد مرجع، قبلۂ جہاں۔ کرِ یُس تُہنٛزٕے متابعت شرطِ قبول اطاعت، یِم شرط پروردگارن چھِ تھٲومٕتۍ اطاعت رسول کرنس۔ یِتھ پٲٹھۍ قرآن چھُ، اطیعوا اللہ و اطیعوا، اطاعت کٔرِو سا خۄداے سٕنٛز، تتہِ چھنہٕ کٲنٛسہِ انسان سٕنٛز کرٕنۍ، تتہِ چھنہٕ کٲنٛسہِ ذٲکرٕ سٕنٛز اطاعت، تتہِ چھنہٕ کٲنٛسہِ گامہٕ زِٹھۍ سٕنٛز اطاعت۔ تیٚلہِ اطاعت خدا، اطیعوا اللہ و اطیعوا، بیٚیہِ کٔرِو سا اطاعت رسول سٕنٛز، پیغمبر اکرم۔ بیٚیہِ کٔرِو سا اولو الامرن ہٕنٛز، یِم تِمو پننہِ جایہِ ٹھہرٲومٕتۍ۔ آسن، یِہُنٛد ژٕ مُقلد آسکھ، یِہٕنٛز ژٕ تقلید آسکھ کران، یِہٕنٛز کٔرِو سا اطاعت۔ اگر ژٕ یِہٕنٛز اطاعت چھُکھ کران، زن چھُکھ کران اطاعت پروردگار۔ اگر یہِ چھُ، تیٚلہِ گژھِ نہٕ ییٖژاہ لۄتہِ صلوات، تۭر تہِ نہ چھَنہٕ ییٖژاہ کینٛہہ، ووٚنمُو وضوٗ۔ چلو پٔرِو بآوازِ بلند اکھ صلوات۔ اے شِلوت کیو ووٚنمُو وضوٗ، عرشہِ کیو ملکو ترٛٲے عرش تٔتی۔ تِمو ووٚن شِلوتس منٛز چھِ مجلس کٕہٕنٛز؟ حضرت فاطمہ۔ تُہۍ چھِوا کانٛگرِ ہٮ۪تھ آمٕتۍ؟ ہے ووٚنمُو وضوٗ۔ پٔرِو اکھ، تھٲیِو یِم کانٛگرِ نٮ۪بر، پٔرِو مرثی، توٚتتھ پٔرِو حضرت زہرا سٕنٛدِس شانس منٛز بآوازِ بلند اکھ صلوات۔ یہِ چھِ سیٚز کتھا، ییٚلہِ مرثین یِمو، اتہِ چھِ مرثی پرنہِ ٲسہٕ سۭتۍ۔ وٕچھنہٕ، یہِ چھُنہٕ أچھن ہُنٛد کار، یہِ چھِ ٲسہٕ سۭتۍ۔ ہر کانٛہہ کارس چھُ پنُن اعضا ضوٚرتھ آسان۔ اگر کانٛہہ موٚزوٗرۍ آسہِ، تٔمِس چھِ اتھٕ تہٕ نرِ ضروٗرت، ضروٗری تِم ؤسِتھ گژھٮ۪س۔ مگر یۄس یہِ کٲم چھےٚ، یہِ چھےٚ ٲسہٕ سۭتۍ۔ اگر یتھ ژھۄپہٕ کران روزو، تیٚلہِ چھُنہٕ یتھ سروٗر یِوان، تیٚلہِ چھُنہٕ یتھ مزٕ یِوان۔ یتھ چھُ مزٕ، ییٚمیُک سروٗر چھُ دہانہٕ یلہٕ۔ پٔرِو بُلند اکھ صلوات۔ یُس زن اطاعت کرِ خداے سٕنٛز، اطاعت کرِ رسول صلی اللہ علیہ وآلہ وسلم سٕنٛز، بیٚیہِ اولو الامرن ہٕنٛز اطاعت۔ اگر ژٕ چھُکھ یژھان میٲنۍ زندگی گژھِ کامیاب تہٕ کامران بنٕنۍ، تیٚلہِ چھے نہٕ کٲنٛسہِ انسانس پتہٕ زندگی مارٕنۍ کِہیٖنۍ۔ تِکیازِ یہِ چھُنہٕ پگاہ چون ذمہٕ دار۔ چون ذمہٕ دار چھُ سُہ یس سٕنٛز ژٕ تقلید آسکھ کران۔ پگاہ ییٚلہِ خدایس برونٛہہ کنہِ استاد یِکھ کرنہٕ، ژٕ آسکھ ونکھ، ییٚمۍ ہسا اوس یہِ، ییٚمۍ شخصن مےٚ یہِ ووٚنمُت، بہٕ ہسا اوسُس اسٕنٛز تقلید۔ نتہٕ آسکھ کانٛہہ سُہ بدل شخصا، سُہ آسہِ نہٕ تتہِ یاد، سُہ یِیا برونٛہہ کُن اننہٕ۔ تُہۍ وٕچھِو، أسۍ کوٚت، انسان چھُ پننہِ عقلہِ کھش کران کٲنٛسہِ انسان سٕنٛدِ باپتھ، عقلے یوت نہٕ پننِس انسٲنیتس کھش کران۔ نتہٕ چھِ أمِس پَے قرآنہ چھُ اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ اطاعت کر سا خداے سٕنٛز، اطاعت کر سا رسول سٕنٛز، اطاعت کر سا اولو۔ تُہۍ وٕچھِو نا، مگر آز ییٚلہِ تہِ یہِ سون یُس قوم چھُ نا، یَتھ لَگہِ واریاہ کال بوٚٹھ یِنَس۔ أسۍ چھِ وٕنہِ ہُمن تِمن پرٛانٮ۪ن فِکرن منٛز۔ وۄنۍ اگر کانٛہہ جوان بیدار گامہٕ منٛز چھُ گژھان، ہے، وۄنۍ چھُ یہِ نوٚوُے وَنان۔ أمِس چھِنہٕ بِچارَس دِوان برونٛہہ پَکنہٕ، سُہ چھُ بِچارٕ پَتہٕ، ژےٚ ما ووٚن اَصٕل اَصٕل کینٛہہ؟ ہے، سُہ چھُ وَنان یِمَن، تُہۍ چھِو وٕنہِ تی کَران ہُہ یہِ، تہٕ تٔمِس چھُنہٕ آسان سَمٕجھ، تٔمِس چھِ آسان سوسایٹی وٕچھمٕژ، مگر ییٚلہِ تٔمِس پٮ۪ٹھٕ آے ہُہ یہِ، وۄنۍ بَنیوکھ ژٕ بیٛاکھ ہُہ یہِ۔ تہٕ قوم بیدار کَرنَس چھُ لَگان واریاہ وقت، مگر یوٗتاہ نہٕ، یوٗتاہ أسۍ یَتھ وقت چھِ دِوان۔ اگر اَسہِ پتہ چھِ اطاعت چھےٚ خۄداے سٕنٛز کَرٕنۍ، اطاعت چھےٚ رسوٗل سٕنٛز کَرٕنۍ، اطاعت چھےٚ اولو الامرن ہٕنٛز کَرٕنۍ، تُہۍ وٕچھِو أتھۍ أکِس آیے کریٖمس کوتاہ چھِ أسۍ اطاعت کَران۔ یِہوٚے اکھ آیے کریٖم، باقٕے قرآنِ مجیٖد چھُس بہٕ یِتھَے پٲٹھۍ حال تھاوان۔ اَتھ آیے کریٖمس کوتاہ توجہ چھِ أسۍ دِوان؟ چھا دِوان؟ بالکل نہٕ، 1% نہٕ۔ أسۍ کیٛاہ پتہٕ اَتھ جایہِ کران عقلہِ کھش، پتہٕ دَپان، ہُہ گژھٮ۪م ناراض، یہِ گژھٮ۪م ناراض، یہِ گژھٮ۪م نہ، ہُمہِ سٕنٛدِ خٲطرٕ کر یہِ، ہُہ چھُ زِندٕ تھاوُن، یہِ چھُ زِندٕ تھاوُن، یہ کچھ بھی نہیں چلے گا وہاں پہ۔ تَتہِ چلن نہٕ یِم چیٖز ٹوٹلی کِہیٖنۍ، یِم آسن سٲری رد۔ تَتہِ آسہِ سُہ رد، ییٚمۍ اطاعتِ خۄدا آسہِ کوٚرمُت، اطاعتِ نبی آسہِ کوٚرمُت، اطاعتِ اولو۔ تِکیٛازِ یہِ چھُ چون ذِمہٕ دار، ذِمہٕ دار۔ أمۍ چھُکھ ژٕ مَٹہِ ہیوٚتمُت، أمۍ چھُکھ ژٕ مَٹہِ ہیوٚتمُت، یِہوٚے مۄکلایی پگاہ۔ وۄنۍ ؤنِو، اگر اَتھ تٲریٖخَس تُہۍ پرٛژھِو، یہِ کیٛاہ ذِمہٕ دار؟ یِتھ پٲٹھۍ مرزا صٲب مضموٗنِ اجتہادَس منٛز وَنان چھُ، دَپان، بلا تشبیہ حکمِ پیغمبر، تی صحیح تہٕ معتبر، تس یہِ زیٚیہِ نیرے۔ یُس زن یہِ ولی الامر المسلمین چھُنا آسان، یس سٕنٛز ژٕ تقلید چھُکھ آسان کران، اگر ژےٚ یہِ پکان پکان تہِ کینٛہہ وَنی، پکان پکان، أمِس اوس نہٕ یہِ وَنُن، ہُشارٕے چھُوا؟ پَزے ہا؟ أمِس اوس نہٕ یہِ وَنُن، مگر أمۍ ووٚن، حکمِ خۄدا چھی، ژٕ کر اَتھ پٮ۪ٹھ عمل۔ أمۍ ووٚن یہِ، تِکیٛازِ یہِ چھُ چون ذِمہٕ دار۔ أمۍ ووٚن یہِ پکان پکان تہِ۔ أمِس اوس نہٕ وَنُن، مگر أمۍ ووٚن یہِ۔ اگر تُہۍ تٲریٖخَس یِمَے کینٛہہ چیٖز پرٛژھِو، اَکھ چیٖز وَنو تۄہہِ برٛونٛہہ کَنہِ بہٕ۔ تِکیٛازِ یِمن چھُ پتہٕ پتہٕ حفاظت کرن وول آسان امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف۔ اکھ صلواتہ پٔرِو۔ أکِس مجتہد سٕنٛز اکھ کتھ تہٕ پتہٕ پرٕ مصرع ییٚتہِ۔ اتھ اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ اکھ عٲلمہ اوس، أمِس اوس ناو شیخ محمد علیہ رحمہ۔ بہتریٖن عٲلِم اوس، تتھ زمانس منٛز اوس نہٕ یوٗتاہ میٖڈیا اوس نہٕ۔ پتہٕ میٖڈیا تھرٛوٗوٕے آسہِ ہا، آز چھِ میٖڈیا تھرٛوٗوٕے تقلید تہِ گژھان، مسلہٕ تہِ یِوان پرٛژھنہٕ، ہُہ تہِ، مگر تتھ زمانس منٛز ٲسۍ عٲلمن کُن رجوع کران۔ اگر آز تہِ کٲنٛسہِ مُشکِل آسہِ ہا یِوان، سُہ اوس گژھان یا مولوی صٲبُن دروازٕ، نتہٕ اوس گژھان آغہٕ صٲبُن دروازٕ۔ پتہٕ اوس یا علاقس منٛز کانٛہہ عٲلِم اوس، تٔمِس نِش اوس گژھان، مےٚ ہسا چھُ یہِ مسلہٕ، مےٚ کیٛاہ چھُ اتھ مسلس؟ تتھ زمانس منٛز تہِ اوس یِہوٚے وقتا۔ عٲلمہ ٲسۍ نظرِ گژھان، تٔمۍ سٕے ٲسۍ ونان۔ مگر أمِس شیخ محمد علیہ رحمس اوس یوٗتاہ علم، یِم امہِ وقتٕکۍ مجتہد ٲسۍ، تِمو ووٚن أمِس، ژٕ آس سا وۄنۍ پنٕنۍ تقلید پانے۔ پتہٕ ٲسۍ لُکھ تہِ أمۍ سٕنٛز تقلید کران۔ یی لُکن ونان ٲسۍ، تِم لُکھ ٲسۍ تی کران۔ اکہِ دۄہ بنیو اکھ مسلہٕ، دوٗرِ پٮ۪ٹھ آیہِ لُکھ، مٲنۍتو تُہۍ 90، 100 کِلوٗمیٖٹر دوٗر، یِہوٚے مٲنۍتو پہلگام یا امہِ کھۄتہٕ تہِ دوٗر۔ اتھ علاقس منٛز بنیو مسلہٕ، اتہِ گُزرے مستوٗرات اکھ، مگر أمِس مستوٗراتہِ اوس بطنس منٛز اولاد۔ بطن چھِ ونان شِکمس، شِکمس منٛز اوسُس اولاد۔ یِم پیٚیہِ سونٛچس سورُے گام، دوٚپُکھ، یہِ کرون یِتھے پٲٹھۍ دفن کِنہٕ یہِ بچہِ کڑون، نٮ۪بر کڑون؟ یِم پیٚیہِ مسلس۔ ہُہ چھُ ونان اکھ، یہِ چھُ ونان بیٛاکھ۔ یِمو دوٚپ ساروٕے صبر کوٚر، اَسہِ ہسا چھُ عٲلِم، بہتریٖن عٲلِم، شیخ محمد علیہ رحم۔ أسۍ ہسا گژھو تٔمۍ سٕے نِش، سُے وَنہِ اَتھ مسلس کیٛاہ چھُ۔ سوٗزِکھ زٕ نفر، سیٚزِ کَتھ۔ یُتھُے یِم شیخ محمد سٕنٛدِس خدمتس منٛز وٲتۍ، یِمو ووٚن سیوٚد مسلہٕ۔ اَتہِ یُتھُے ژاے، یِمو ووٚن سیوٚد مسلہٕ، اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ یِم چھِ اطاعتِ اولی الامر کران۔ أمۍ ووٚنُکھ تَتہِ، دوٚپنکھ، سُہ بچہِ کٔرِون سُہ موج ہٮ۪تھ دفن، یِتھے پٲٹھۍ کٔرِون سۄ دفن۔ یِم درٛاے یی بوٗزِتھ، سُہ ہسا چھِ کرٕنۍ وۄنۍ یِتھے پٲٹھۍ دفن۔ منٛزٕ دپان یِمو 10 کِلوٗمیٖٹر کٔڑیا، 15 کِلوٗمیٖٹر کٔڑیا۔ پتہٕ گٔے آواز یِمنٕے دۄن شخصن، رُکِو، ٹھہراو کٔرِو۔ یُتھُے یِم رُکیے، ٹھہراو کوٚرُکھ۔ یہِ دپے یِمن پانے، بہٕ کُس چھُس، مگر تہِ دوٚپنکھ نہٕ۔ دوٚپنکھ، بہٕ سوٗزُس شیخ محمدن۔ کٔمۍ سوٗزُس؟ شیخ محمدن۔ تٔمۍ ووٚنوٕ تۄہہِ سۄ کرٕنۍ بچہِ ہٮ۪تھ دفن، بلکہِ وۄنۍ سوٗزنس بہٕ بیٚیہِ۔ تٔمۍ دوٚپنو تٔمِس دیُن چاک، سُہ بچہِ گُزارِ پنٕنۍ زندگی، سُہ کٔڑۍزیون تمہِ بطنہٕ منٛز نٮ۪بر۔ یِم وٲتۍ گرٕ، یِمو ووٚن سیٚدِ سیوٚد یی۔ دوٚپُکھ، گۄڈٕ سا گٔے تور، تٔمۍ ہسا ووٚن یِتھ پٲٹھۍ، پتہٕ سا سوٗز تٔمۍ وتہِ نفرا، تٔمۍ ووٚن تٔمِس دیٖزیو چاک، تہٕ تی کوٚر یِمو۔ یِمو دیُت أمِس مستوٗراتہِ چاک، یہِ بچہِ کوٚڑُکھ نٮ۪بر، أمۍ گُزٲر پنٕنۍ زندگی، ہۄ کٔرٕکھ۔ وٕچھِو، اتھ چھُ آسان پاور۔ یُس یہِ سون، یہِ چھُنہ کمیونٹی، یتھ چھُ اکھ پاور، یتھ چھِ اکھ رز۔ اگر أسۍ یہِ رز ڈیٚج کرو، یہِ ژھیٚنہِ۔ یہِ گژھِ رز عروۃ الوثقیٰ آسٕنۍ، مضبوٗط رز۔ پتہٕ دپان، منٛزٕ گٔے 7 ؤری، 8 ؤری گٔیا، 9 ؤری گٔیا، 10 ؤری گٔیا۔ سیٚز کتھ ونہٕ بہٕ، اگر کانٛہہ بچہٕ آبس پھٹان، پتہٕ کھالان تٔمِس کانٛہہ، چھُنہ بچاوان چھُس، پتہٕ تٔمِس آسان موج ونان، ہے، تمہِ دۄہ بچووُکھ ہُمۍ، نتہٕ آسہٕ نہٕ زِندٕ کِہیٖنۍ۔ یا کٲنٛسہِ ایٚکسِڈنٹ آسہِ گژھنَس تیار، یہِ لایہِ أمِس تھپھ تہٕ بچاوان۔ أمِس اوس وِزِ وِزِ مول وَنان، دَپان اوسُس، ژےٚ چھے فلٲنۍ سٕنٛز زندگی، تٔمِس ہا چھُ ناو شیخ محمد، نتہٕ آسہٕ ژٕ اَسہِ ماجہِ سۭتی دفن۔ مگر أمِس بچس چھُ یہِ روزان دٮ۪ماغس منٛز، یہِ کُس اوس؟ بہٕ وٕچھان، بہٕ کٔمۍ چھُس بچومُت، ہاں؟ ہے، مےٚ کٔمۍ سا تھپھ کٔرمٕژ، بہٕ کٔمۍ سا بچومُت؟ أمِس روٗد یہِ دٮ۪ماغس منٛز۔ یُتھُے یہِ مٲلِس تنٛگ تنٛگ روٗد کران، "بابا، مےٚ ہاوتن، بابا، مےٚ ہاوتن"، دوٚپنَس، "پوٚترا، سُہ چھُ دوٗر گژھُن۔" اَکہِ دۄہ تہٕ أمۍ کوٚر تنٛگ، دوٚپنَس، "اچھا، وۄتھ۔" یُتھُے درٛاے تہٕ یِم وٲتۍ اور شیخ محمد سٕنٛدِس خدمتس منٛز۔ یُتھُے ژاے، سلام آداب أنِکھ بجا تہٕ بیٖٹھۍ۔ أمۍ تہِ کوٚرُکھ پننہِ جایہِ احترام۔ اتھ علاقس منٛز کمہِ قٕسمُک احترام آسہِ ہے گژھان، سُہ احترام کوٚرنکھ۔ امہِ پتہٕ یِمن سۭتۍ سپُن ہم کلام شیخ محمد، کتہِ حض آو؟ یِمو ووٚنُس۔ دوٚپنس، کیٛاہ حض مسئلہ چھُ؟ دوٚپنس، اسہِ نہ حض چھُنہٕ مسئلہ کِہیٖنۍ، یُس مےٚ یہِ اولاد چھُ، یہِ حض چھُ چانے برکت۔ أمۍ ووٚنُس، نہ، یہِ گژھِ نہٕ وَنُن، دَپ، یہِ چھُ خۄداے سٕنٛزِ برکت۔ دَپ، یہِ چھُ خۄداے سٕنٛز، دِنہٕ وول چھُ سُے، خۄداے سٕنٛز برکت۔ دوٚپنس، نہ حض، شاید حض چھُے نہٕ ژےٚ یاد کِہیٖنۍ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، آز برونٛہہ 7، 8، 9 ؤری یِتھ پٲٹھۍ حض آیو ژےٚ نِش مسئلہ۔ دوٚپنس، آ، آیوے۔ دوٚپنس، پتہٕ؟ دوٚپنس، تۄہہِ حض اوسوٕ تتھ یِتھ پٲٹھۍ ووٚنمُت، سۄ کٔرِوُن یِتھے پٲٹھۍ دفن۔ پتہٕ حض اوسوٕ تۄہہِ وتہِ سوٗزمُت کُس تام، تٔمۍ اوس ووٚنمُت، تٔمِس دِیِو بتنس چاک تہٕ یہِ بچہِ گُزارِ پنٕنۍ۔ یہِ حض چھُ سُے بچہِ۔ فِکرن پیوٚو شیخ محمد علیہ رحمہ، یہِ پیوٚو فِکرن، دوٚپُن، نہ، نہ، یہِ چھَنہٕ میٲنۍ کتھ، یہِ چھَنہٕ میٲنۍ کتھ، یُس یہِ مَز شخص، یہِ چھَنہٕ میٲنۍ کتھ کینٛہہ۔ یِم درٛاے گرٕ، نماز شام چھُ تیار، أمۍ کوٚر پوٗرٕ علاقس اعلان، أزکہِ پٮ۪ٹھ ہسا گژھِ نہٕ میٲنۍ تقلید کرٕنۍ۔ أمۍ دوٚپ، خدایا، میانہِ دٔسۍ کیٛاہ عجوٗبہٕ اوس گوٚمُت، میانہِ دٔسۍ کیٛاہ اوس یہِ گوٚمُت، مےٚ کیٛاہ اوس یہِ کوٚرمُت؟ دپان، شامن اوس شبِ جمعہ، راتس چھُ شبِ بیدار، خدایس کُن چھُ دس بہٕ دعا، خدایا ودان چھُ، آہو زٲری چھُ کران۔ تٲریٖخ ونان، رژھا پیوس آرام۔ یُتھُے رژھا آرام پیوس، خوابس منٛز آس امام زمانہ عجل اللہ تعالیٰ فرجہ۔ امام زمانہ چھُ، دوٚپنس، اے شیخ محمد، أمِس چھُ ناو ژھوٚرُے شیخ محمد، مگر أمِس چھُ ناو دِوان امام زمانہ عجل اللہ تعالیٰ فرجہ شریف۔ کیٛاہ؟ مفید۔ مفید گوٚو فٲیدٕ مند۔ ژےٚ چھُے نہٕ ناو شیخ محمدٕے یوت، بلکہِ میانہِ طرفہٕ چھُکھ ژٕ شیخ محمد مفید علیہ رحمہ۔ تُہۍ روٗزِو دِوان، تُہۍ روٗزِو لُکن ہدایت کران، تُہۍ روٗزِو لُکن کتھٕ ونان، تُہۍ روٗزِو خداے سٕنٛزِ وتہِ پٮ۪ٹھ لُکھ انان۔ ییٚتٮ۪تھ ییٚتٮ۪تھ تۄہہِ اورٕ یورٕ گژھیو، تتٮ۪تھ روزو أسۍ پانے رہنمٲیی کران۔ گوٚو اطیعوا اللہ و اطیعوا و اولو، گوٚو اگر ژٕ اولو الامرن ہٕنٛز اطاعت کران، یہِ چھُ اطاعتِ امام زمان آسان۔ پتہٕ ووٚنُن، بہٕ سُے نوٗرِ ہدا، یُس عالمُک مقتدا رسول سبحان۔ بہٕ ہسا چھُس سُہ نوٗر یُس کائناتس منور چھُ کران۔ کُس؟ نوٗرِ رسولِ مقبول سُہ۔ بہٕ ہسا چھُس سُہ نوٗر، ییٚلہِ بہٕ وُنہِ دُنیاہس منٛز یِنَے اوس، اَمے نوٗر کہِ برکت اوس یہِ کائنات تہِ روشن گژھان۔ یُتُے یوت نہٕ، بہٕ چھُس کائنات کہِ باپتھ ہدایتُک نوٗر، نوٗرِ ہدا، یُس عالمُک مقتدا رسول سبحان۔ کیُتھ نوٗر چھُس؟ کانٛہہ نوٗر چھُ آسان سُہ، أکے امام بارگاہ چھُ، ہو کیٛاہ چھُ ہۄتھ سایڈس یہِ بٔتۍ لٲگِتھ، اتھ بتہِ سۭتۍ چھےٚ ناانصٲفی۔ تُہۍ ؤنِو کیٛاہ ناانصٲفی چھےٚ؟ یہِ چھےٚ اندس لٲگِتھ، نٮ۪صٕف گاش چھِ امہِ بتہِ ہُنٛد لب کھٮ۪وان، چھےٚ نا؟ اگر یہِ مزس کُن آسہِ، یہِ دی ژوٚپ آسہِ ہیوٗ گاش دی نا۔ مگر رسول اعظم سُنٛد نوٗر چھُ سُہ، سُہ کائنات کِس کُنہِ تہِ کوٗنس منٛز تھاوکھ، کائناتس چھُ ہیوٗ روشن کران۔ شمع راہِ یقین پیشوائے دین مبین۔ آ جنابو، پرٛٮ۪تھ کُنہِ جایہِ چھُ ہیوٗ روشن کران۔ ییٚتٮ۪تھ ییٚتٮ۪تھ رسوٗلِ خۄداے سُنٛد ناو ہٮ۪نہٕ یِیہِ، سُہ علاقہٕ چھُ روشن گژھان، سُہ علاقہٕ، سُہ محل، سُہ گام چھُ منور گژھان نوٗرِ رسوٗلِ خۄداے سۭتۍ۔ یتھ گرس منٛز نبی اعظم سُنٛد ناو ہٮ۪وان چھُ ہٮ۪نہٕ، سُہ گرٕ چھُ روشن گژھان۔ سُہ گرٕ چھُ آسمانن منٛز تِتھے پٲٹھۍ، ور تھٲیزِ یاد، ور تھٲیزِ یاد، اگر ییٚتہِ چھُ، یتھ گرس منٛز رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد ناو بُلند چھُ گژھان، سُہ گرٕ چھُ تِتھے پٲٹھۍ لبنہٕ یِوان، یِتھ پٲٹھۍ زٔمیٖنن منٛز آسمانٕکۍ ستارٕ اَتھِ چھِ یِوان۔ یِتھے پٲٹھۍ چھِ آسمان کٮ۪ن ملائکن زٔمیٖن منٛز تِم گرٕ زن ستارٕ نظرِ گژھان، یِمن گرن منٛز رسول خداے سٕنٛدِ نعت یِن پرنہٕ۔ اے۔ مصنف ونان، تس پتہٕ نمن ملک بر فلک آداب و بآداب۔ صلوات پرو۔ حضرت زہرا کرنو دین و دنیا آباد۔ خدا کرنو امے نور کہِ برکت تُہنٛدۍ مشکلات آسان۔ یِم تُہنٛدۍ اتھٕ تھوٚد تُلن پروردگار قبول۔ یِمو حاجتو یِم اتھٕ تھوٚد ؤتھۍ، خدایا، شفیع چھے شکست پہلوی فاطمہ زہرا سلام اللہ علیہا۔ یِہنٛدۍ کر نیک حاجات روا، یِہنٛدۍ کر دینی و دنیاوی مشکلات آسان۔ ببرکت اکھ صلوات۔ نرم نرم گتھ، ہاں۔ لیکھان آ حضرتس در صلات، سوزٕنۍ صلوات، سوزٕنۍ صلوات۔ سوٗزِو صلوات۔ مےٚ رس رس پوٚر، سٲری پٔرِو زُوندو۔ آ حضرتس در صلات۔ تیٚلہِ ؤنِو زُوندو سٲری، سوزٕنۍ صلوات، سوزٕنۍ صلوات۔ حق سبحانے حق واجب کر حق سبحان۔ سوٗزِو بُلند صلواتس ونُن۔ بہتریٖن پوٚرُو، بہتریٖن پوٚرُو، حضرت زہرا کرنو یہِ پرُن قبوٗل۔ اکھ صلواتہ پٔرِو نا، ووٚنمو وضوٗ۔ آ حضرتس در صلات، سوزٕنۍ صلوات، سوزٕنۍ صلوات۔ حق سبحانے واجب کر حق سبحان۔ صلوات پرزون۔ زُوندو کٕہٕنۍ فرق، صرف چھُ اکھ ییٚمِس میٲنِس بٲیِس اکھ کھِرن گژھان ہُریمان پہم، کینٛہہ چھُنہٕ۔ یتھ کھوٚت نا واریاہن چیٖزن۔ پٔرِو اکھ صلواتہ۔ بہتریٖن گژھِ حضرت زہرا کٔرِن اسُن پرُن تہِ قبوٗل۔ بوٗزتو آ حضرتس در صلات، سوزٕنۍ صلوات، سوزٕنۍ صلوات۔ مےٚ تھٲیزِ نظر، ہاں، اگر مےٚ تگہِ ونُن۔ حق سبحانہ وجب کرِ حق سبحانہ۔ پٔرِو صلوات بٔڑ پہم، بٔڑ پہم۔ ووٚنمو حض زُو یِتھَے پٲٹھۍ چھا؟ پَزے ہا؟ دپان آنحضرتس، آنحضرت کُس گوٚو؟ رسولِ سوزٕنۍ، آنحضرتس در صلات، نٮ۪مازِ منٛز یُس تُہۍ تشہد چھِو پران۔ پتہٕ چھُو تَمہِ پتہٕ صلوات، اگر نہٕ سۄ صلوات پٔرِو، تیٚلہِ چھَنہٕ یہِ نٮ۪ماز قبوٗل۔ گوٚو، خۄدا چھِ یہِ نٮ۪ماز تھاوان قبوٗل۔ کسٕنٛدِ برکتہٕ؟ صرف چھِ رسولِ خۄداے سٕنٛدِس شانس منٛز صلوات سوزٕنۍ۔ پتہٕ ونان، پتہٕ پانے مانے ونان، دپان، یُس نہٕ کرِ ادا دروٗدا، تس پٮ۪ٹھ دروٗد۔ ناقبوٗل چھس سپنانے، ناقبوٗل چھس نماز، ناقبوٗل چھس سپنانے۔ صلوات پرو زون۔ یُس نہٕ کرِ ادا دروٗدا، تس پٮ۪ٹھ دروٗد۔ ناقبوٗل چھس سپنانے، نماز ناقبوٗل چھے سپ۔ صلوات پرو زون۔ کل فضیلت جماعتس، جماعتس، امت ہندس جماعت۔ نمازِ پنج گانے پرناوِ با جماعت نمازِ پنج گانے۔ صلوات حض ونو۔ کل فضیلت جماعتس، جماعتس، امت ہندس جماعت۔ نمازِ پنج گانے پرنایہِ با جماعت نمازِ پنج گانے۔ صلوات اللہ۔ کرٛیکھ تہِ پرواز پزیا۔ صلواتہ پٔرِو۔ فرماوِ سُے نبی یَلہٕ ترٛٲیِتھ بَڑِ پام، أتھۍ پٮ۪ٹھ ووٚنمو پٔرِو لوٚت لوٚت، یہِ پٔرۍزیو بَڑِ پام۔ یَلہٕ ترٛٲیِتھ چھُ زورٕ سان وَنُن اُمتی، اُمتی۔ فرماوِ سُے نبی صفا صلوات۔ وكسفا في الملائكة، آسمان یَلہٕ ترٛٲیِتھ در صلوات۔ وٕچھِو اَتھ نماز پرنس فضیلت، خداے سٕنٛز عبادت کرنس فضیلت، اتھ مسجد یِنس فضیلت، اتھ جماعتس یِنس فضیلت، یتھ سمنس پرنس پروردگارن کیٛاہ فضیلت چھےٚ تھٲومٕژ۔ 24 رکعت با جماعت، با امام، اکھ رکعت سپنان برابر 24 رکعت اگر ژٕ بے جماعت پرکھ، کُنی زٔنۍ پرکھ، فرادى پرکھ، 24 رکعت۔ اگر امامس پتہٕ اکھ رکعت پرکھ، ژےٚ چھی ہُمن 24 رکعتن ہٕنٛدۍ ثواب پروردگار نامہ اعمالس عطا کران۔ بیٚیہِ کیٛاہ چھُ اتھ اکھ رکعت؟ وۄنۍ یُس نہٕ نمازٕے پران آسہِ، تٔمِس چھُ اکھ رکعت تہِ بچتٕے، ہُم 24 رکعت چھِ تٔمۍ کالے زینمٕژ، چھےٚ؟ پتہٕ اگر سُہ یور یی، سُہ چھُ پنُن وقت سیوٚد راراوان، سیوٚد۔ وُنہِ تہِ ما آسٮ۪س کینٛہہ زینن منٛز، اتہِ ما چھِ کینٛہہ؟ نہ، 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 سۄ وتھٕے چھنہٕ، وتھ چھنہٕ بالکل کٕہٕنۍ۔ نماز چھےٚ، یہِ چھےٚ ضروٗری پرٕنۍ۔ وۄنۍ چھےٚ سیوٚدُے کتھا، یہِ چھِ تٔمِس خٲطرٕ یہِ کتھ یُس بِچار توتہِ گرِ پران یا مسجد یِوان چھُ، وۄنۍ یُس نہٕ پرٲنی چھُ، تٔمۍ چھُ ہُم 24 رکعت تہِ تیٚلہِ پرِمٕژ، ہُہ اکھ رکعت چھُ سُہ تیٚلہِ دۄہے۔ 24 رکعت بے جماعت، با امام، اکھ رکعت سپنان برابر سپ۔ صلوات حض وَن۔ اگر مصرٕ ڈلہِ کوتاہ شور چھُ وۄتھان، چھُنہ وۄتھان وزنس پٮ۪ٹھ، لفظن پٮ۪ٹھ۔ اگر نہٕ وزن گوٚو صحیح، پس خان چھِ پانہٕ ؤنۍ، ہاں؟ پتہٕ یا اگر نہٕ أمِس ذٲکرس توٚگ ونُن، زن چھُ آسان تیُتھ گۄناہ گوٚمُت، ہاں؟ یِم چھِنہٕ أمِس کُن وٕچھان تہِ، یوٗتاہ چھُ یہِ غلط باسان۔ وۄنۍ یُس نہٕ نٮ۪مازٕے پرِ، تٔمِس کُن دپان، ہے وَلہ کینٛہہ، ہے کینٛہہ نہ چھُنہٕ، ترٛاونہٕ یَلہٕ، ہتا پرِ پانے، ہتا ہُہ ہا چھُ مسلے کانٛہہ وزنُک، یہِ نہ چھُنہٕ کانٛہہ مسلے تیُتھ، یہِ نہ چھُنہٕ کانٛہہ، وۄنۍ ووٚن لفظ اورٕ یورٕ، نہ نہ، اتھ پٮ۪ٹھ ہا چھِنہٕ رشتہٕ ژٹان۔ اگر نہٕ کانٛہہ نٮ۪مازٕے پرِ، أمِس نِش چھُ دوٗر پتہٕ روزُن، چھُنہ؟ تہِ چھا أسۍ کران؟ نہ، أسۍ چھِ ہُہ کران، یتھ پٮ۪ٹھ نہٕ یہِ، أسۍ چھِ الدٕ بدلٕے سٲرسٕے کران، بالکل ہر کُنہِ چیٖزس الدٕ بدل۔ مصنف ونان، دپان، اگر ژٕ یہِ نماز پرکھ، اکھ گٔے کُنُے زوٚن پرکھ، بیٛاکھ گوٚو اگر ژٕ با جماعت پرکھ، یہِ چھُ جماعت ونان۔ دپان کٔرزِ 40 ؤرین عبادت، 40 ؤرین کٔرزِ 40 ؤرین عبادت۔ صلوات پرو زون بڑِ پہم۔ یہِ چھےٚ پوٚت کتھ ترٛٮ۪ن بندن منٛز، ہاں، ترٛےٚ بند۔ کٔرزِ 40 ؤرین عبادت، کٔرزِ 40 ؤرین۔ تمہِ کھۄتہٕ اکھ رکعت، تمہِ کھۄتہٕ اکھ، تمہِ کھۄتہٕ اکھ رکعت۔ صلوات۔ بیٚیہِ پروا ووٚنمو وضوٗ پزِ یا؟ کٔرزِ 40 ؤرین عبادت، کٔرزِ 40 ؤرین۔ اکھ رکعت، تمہِ کھۄتہٕ اکھ رکعت۔ تھاوان خدایے، تھاوان محبوب، تھاوان خدا۔ صلوات پرو زون۔ کُنُے زوٚن کیٛاہ کرو ووٚنمو وضوٗ۔ کٔرزِ 40 ؤرین عبادت، 40 ؤری أنزِ نظرِ، ترٛٲیِو وۄنۍ وزن أتھی۔ وٕچھِو وۄنۍ مےٚ کُن، مہ کٔرِو اَتھ پٮ۪ٹھ لڑٲے۔ کٔرزِ 40، اوٚتام اوسُس نا بہٕ یی وَنان۔ کٔرزِ 40 ؤرین، 40 ؤری أنزِ نظرِ تل، نظرِ تل، 40 ؤری۔ 40 ؤرین اگر ژٕ عبادت کرکھ، تمہِ کھۄتہٕ چھِ اکھ رکعت تھاوان محبوب۔ محبوب چھُ ونان ٹٲٹھ خدا۔ کۄس رکعت؟ یۄس ژٕ امامس پتہٕ ادا کرکھ۔ بیٚیہِ بوٗزِو، بیٚیہِ بوٗزِو۔ 40 ؤرین عبادت یُس اکھ انسان کرِ، خدا چھُنہٕ سۄ پسند تھاوان، سۄ ٹٲٹھ تھاوان، بلکہِ سۄ عبادت، اکھ رکعت، اکھ نمازِ رکعت پسند کران، محبوب ٹٲٹھ تھاوان خدا، یۄس ژٕ امامس پتہٕ با جماعت پرکھ اکھ رکعت۔ بیٚیہِ پرو سۄے کتھ، یۄس نہٕ پرٲنی آسہِ، تٔمۍ چھِ یِم 40 ؤری تہِ زیٖنمٕتۍ، چھِنہ؟ دپان، أنۍ زِ بجا تکبیر احرام با امام، أنۍ زِ بجا تکبیر۔ امام۔ صلوات۔ ووٚنمو حض اتھ مرثی پرنس پٮ۪ٹھ پیٚیَم یہِ کتھ اکھ یاد یِوان۔ یُتھُے، یہِ چھُ پرٛانیو ووٚنمُت، یُتھُے گرِ ٲسِو نیران، اگر شہر آسہِ گژھُن یا کُنہِ دوٗر آسہِ گژھُن، پتہٕ گژھن نہٕ پونٛسہٕ تھاوٕنۍ أکسٕے چندس۔ اگر اتھ ژوٗر پیوٚو تہٕ مۄکلیو۔ مۄکلیو، یہِ چھِ اکھ کتھا ونہٕ بہٕ ییٚتہِ۔ بہٕ اوسُس اکہِ دۄہ، بہٕ اوسُس لۄکُٹ، کیٚنٛہہ مےٚ آسہٕ مرثی۔ بہٕ اوسُس یِمن دۄن پۄژھ کھٲنِل کران، لۄکٹُے اوسُس، بہٕ اوسُس یِمن سۭتۍ آسان۔ اَسہِ ٲسۍ تَتہِ پۄژھ خان زٕ، تِم چھِ وُنہِ حیات، خۄدا کٔرنَکھ۔ آز آیہِ کَتھ ییٚتہِ، خۄدا کٔرِن تِمن دۄنوٕنۍ طوٗلِ عمر عطا۔ تِم ٲسۍ مےٚ ہر کُنہِ جایہِ پانَس سۭتۍ نِوان، پانَس سۭتۍ نِوان۔ البتہ پنٕنۍ فادرن چھُس نہٕ بہٕ زانٛہہ مرثین نیومُت، یہِ اوس صداقت۔ بہٕ اوسُس تِمنٕے سۭتۍ مرثین آسان، تہٕ ییٚمہِ دۄہ آتھوار آسہِ ہا، آتھوارٕے ٲس کیٚنٛہہ مےٚ آسہٕ مرثی۔ دۄہس پرِ ذٲکرس صُبحٕکۍ پٮ۪ٹھ مرثی، اکھ اکھ چھُ پران، بہٕ چھُس پۄژھ کھٲنِل کران، بہٕ چھُس اتھٕ سۭتۍ ہاوان۔ یِم یاداشت مرثی آسہٕ۔ شامن ووت ذٲکِر، شام چھُ تیار، ییٚمے علاقُک ذٲکِر، آغا سید یوسف ٹب، سُہ چھُ بٮ۪مار، چھُنہ؟ خۄدا کرٮ۪س جلد از جلد شفایہِ کٲمل۔ باقٕے یِم تہِ بٮ۪مار چھِ، تِمن تہِ کرِ خۄدا جلد از جلد شفایہِ کٲمل۔ تسٕنٛدِ طوٗلِ عمرِ باپتھ سوزو حضرت زہرا سٕنٛدِس شانس منٛز بآوازِ بلند اکھ صلوات۔ أمۍ ووٚنمو حض زُو، أمۍ تُل مرثی مضموٗنِ نقلہِ طور۔ أمۍ تُل، یہِ چھَنہ سَکھ مرثی، یہِ ما چھِ سارنٕے یاد۔ أمۍ تُج یِہوٚے مرثی تہٕ ہُم چھِ اَتھٕ سۭتۍ ہاوان، مگر مےٚ چھَنہٕ وۄنۍ پَے۔ بہٕ پیوٚس لۄتی پَتھر، یِم دۄشوَے نَرِ روزٕ پَتھر، اوٚتام اوسُس بہٕ دۄیو دۄیو نَریو اَتھ۔ سورُے اوسُس بہٕ ہاوان اوٚتام، وۄنۍ پیٚیہِ دۄشوَے نَرِ، یِم آیہِ مےٚ، دوٚپُکھ، "گوٚبریو، مۄکلے یا پونٛسہٕ؟" دوٚپمَس، "اَہَن حظ، تِم حظ مۄکلے۔" دوٚپُکھ، "ییٚلہِ گَرٕ آسَکھ نیران، سارنٕے چَندَن گژھِ پونٛسہٕ۔" پَتہٕ کٔرٕکھ اَکھ نصیحت۔ سۄ نصیحت وَنہٕ بہٕ۔ دوٚپمَکھ، وۄنۍ چھِ اَکٕے کَتھ، ییٚلہِ ژٕ کانٛہہ نٔو مرثی آسَکھ بوزان، ژےٚ آسی نہٕ سۄ بوٗزمٕژ کِہیٖنۍ، پَتہٕ ٲسۍ زِ یِمَن پَژھ خانَن سۭتۍ آواز رَلاوان۔ یہِ وَزَن روزی پَتہٕ وارٕ وارٕ، اَکہِ دۄیہِ لَٹہِ ییٚلہِ پَرَکھ یِمَن سۭتۍ، پَتہٕ روزی پانَے یہِ وَزَن ذہنَس منٛز۔ نَتہٕ اگر ژھۄپہٕ کٔرِتھ روٗدُکھ، یہِ نہ روزی نہٕ، ژےٚ روزی پَتہٕ پانَے پَتہ اَتھ کَتٮ۪ن کٔژ کھِرنہِ چھِ، کَتٮ۪ن چھُ دَب، کَتٮ۪ن چھُ یَلہٕ۔ پٔرِو اَکھ صلوات۔ أنۍ زِ بجا تکبیٖرِ احرام با امام۔ تَلہٕ سا ڈٲلِو اَکہِ لَٹہِ، مگر بَڑِ بَڑِ پٔرِو۔ أنۍ زِ بجا تکبیٖرِ با امام۔ اوٚتام چھِ 40 ؤرین ہٕنٛدۍ عبادت، تَمیُک ثواب أکِس رکعتس۔ وۄنۍ اگر ژٕ امامس پتہٕ انکھ بجا تکبیٖرِ احرام، اگر انکھ بجا ژھوٚرُے تکبیٖرِ احرام، وما فیہا چھُے بہتر از دنیا وما فیہا۔ صلوات پرو سون۔ یُس اکھا بہ عجزون، یُس تکبیٖرِ احرام انہِ بجا امامس سۭتۍ، چھُس بہتر اکھ دُنیاہس منٛز، بیٚیہِ وما، بیٚیہِ ٲخرتس منٛز۔ بیٚیہِ یوٚتن یوٚتان تہِ گُزر پروردگارن آسہِ تھوٚومُت، ییٚتٮ۪ن أمۍ سٕنٛز عبادت یی تتٮ۪تھ تُلنہٕ، تتٮ۪ن یی تکبیٖرِ احرام تہِ تُلنہٕ۔ دپان أمۍ چھِ امامس پتہٕ جماعتس منٛز تکبیٖرِ احرامٕے یوت۔ یعنی امیُک مطلب کیٛاہ گوٚو تکبیٖرِ احرامٕے یوت؟ تیٚلہِ پرِ تکبیٖرٕے یوت؟ نہ، اگر تکبیٖرِ احرام پوٚرُن تہٕ پتہٕ درٛاو زُو، أمۍ چھُ ژھوٚٹ ووٚنمُت، یہِ چھِ آسان مثال۔ اگر تکبیٖرِ احرامٕے یوت پوٚرُن، تُہۍ وٕچھِو خۄدا کۭژاہ وَتھ چھُ اَسہِ تھاوان، خۄدا کۭژاہ وَتھ چھُ اَسہِ تھاوان، گۄناہَس تہٕ ثوابَس کۭژاہ وَتھ چھُ تھاوان۔ یُتھُے اِنسان گۄناہ کَران، خۄدا وَنان یِمَن ملکَن، مہ لیکھِوس تام کِہیٖنۍ، مہ لیکھِوس کینٛژھٕے، پرٛٲرِو۔ کیٛازِ؟ یہِ ما کَرِ سۭتی کانٛہہ نیک عمل، یہِ ما کَرِ سۭتی نیک کٲم کانٛہہ، یہِ مہٕ لیکھِوس تام، تام پرٛٲرِو۔ مگر یُتھُے یہِ ثواب لیکھان، ثواب کانٛہہ ثواب ہٮ۪وان کرُن، وُنہِ آسان أمِس اِرادٕے، بہٕ کرٕ یہِ ثواب، خۄدا وَنان أمِس، أمۍ سٕنٛدِس نامے اعمالس لیکھِو اَمِکۍ ثواب أمِس۔ اے نماز پرن والیو، ووٚنمو زُو أنۍ زِ بجا تکبیرِ احرام، پتہٕ ژوٚلُے زُو نیٖرِتھ، پتہٕ موٗدُکھ ژٕ، پگاہ یی یِہوٚے تکبیرِ احرام تُلنہٕ۔ أمۍ ہسا چھُ تکبیرِ احرام ادا کوٚرمُت کٔمِس؟ امامس پتہٕ۔ یِہوٚے تکبیرِ احرام مۄکلایی پگاہ۔ بیٚیہِ دپان یُس اکھا بعجز و نیاز صبحٕچ نماز، یُس اکھا بعجز نیاز صبحٕچ نماز۔ صلوات پرو۔ یُس اکھا بعجز و نیاز، یُس اکھا بعجز و نیاز صبحٕچ نماز، یُس اکھا بعجز صبحٕچ نماز، صبح نماز۔ با جماعت انہِ بجایے، با جماعت انہِ جایے۔ صلوات حض ووٚن۔ یُس اکھا بعجز و نیاز، کۄس نماز؟ صُبحس چھُنہ کھران تھوٚد وۄتھُن، وۄنۍ آیہِ تۭر، چھُنہ؟ وۄنۍ پَر اُکنُے پَہَم پَر، ہاں؟ پَتہٕ گژھان تٔمِس مٔشتٕے، دَپان، وۄنۍ پَر پَگاہ۔ چھُنہ دَپان، یی کَتھ چھَنہ سیٚز کَتھا؟ وۄنۍ ییٚلہِ اَکھ دۄہ پھُٹُس، دَپان، ہاے ہاے، وۄنۍ پَرٕ بہٕ شبِ جمعہ پٮ۪ٹھ نٮ۪ماز، چھُنہ؟ اَتھ تہِ تھاوان پانَے ڈیٹ۔ پَتہٕ ییٚلہِ شبِ جمعہ پٮ۪ٹھ لٲجِن نٮ۪ماز پَرٕنۍ، پَتہٕ پھُٹان أمِس مٔنٛزۍ رٮ۪تَس منٛز کانٛہہ دۄہ، دَپان، ہاے ہاے ہاے، وۄنۍ پَرٕ بیٚیہِ شبِ جمعہ پٮ۪ٹھ، ہُم دۄہ کَم پَرِ؟ نہ، اتھ ما چلہِ نٮ۪ماز، چلہِ نہٕ۔ سٲرسٕے اگر تُہۍ وتھ کٔڑِو، اتھ چلہِ نہٕ۔ یُس اکھا بعجز و نیاز صبحٕچ نٮ۪ماز فی سبیل اللہ پرِ، صبحٕچ نٮ۪ماز خۄداے سٕنٛزِ خٲطرٕ، یہِ نہٕ کینٛہہ وضوٗ کرِ پتہٕ آسہِ ہُمِس ہاوان بہٕ چھُسے نٮ۪ماز پران، نہ۔ یُس اکھا بعجز و نیاز خۄداے سٕنٛدِ خٲطرٕ صبحٕچ نٮ۪ماز با جماعت انہِ بجایے، با جماعتس منٛز انہِ بجا، تس سٕنٛدِ خٲطرٕ کیٛاہ انتظام چھُ پروردگارن تھوٚومُت؟ سُہ چھُنہ امام حسین نہِ شانس منٛز بآوازِ بلند اکھ صلوات۔ لیکھان در فردوس اعلیٰ حق تعالیٰ، در فردوس حق تعالیٰ۔ در فردوس اعلیٰ حق خدا فردوسس منٛز کیٛاہ کرٮ۪س عطایے؟ ستتھ درجہٕ کرٮ۪س عطا۔ بلند اکھ صلوات حض وَنو۔ فردوس چھِ اکھ جاے جنتس منٛز۔ أتھۍ فردوسس منٛز کرٮ۪س خدا 70 درجہ عطا۔ کتھ؟ صبحٕچ نماز اگر یہِ با جماعت انہِ بجا، 70 درجہ کرٮ۪س جنتس منٛز پروردگار عطا۔ بس حضرت زہرا کرنو دیٖن و دُنیا آباد۔ خداوند کریم کٔرِن تُہنٛدۍ دیٖنی و دُنیٲوی مُشکلات آسان۔ بس ترٛےٚ یا ژور بند مصائبٕکۍ، ییٚمہِ کہِ برکت خدا سٲنۍ مُشکلات کرِ آسان۔ خدا کرِ سٲنۍ حاجات روا۔ حضرت زہرا سٕنٛدِ پاس خدایا یہِ گام کرُن بجاتھ آباد۔ ییٚمہِ گامٕکۍ دیٖنی و دُنیٲوی مُشکلات کر آسان۔ یِمو یِمو بیمارو التماسِ دُعا کٔرۍ، بحقِ فاطمہ زہرا، شفیع چھُے دود فاطمہ زہرا سُنٛد۔ یہِ اوس دود للوان للوان گٔے فاطمہ زہرا۔ خدایا، یِم چھِ اُمید سان یِمن امام بارگاہن منٛز یِوان، سانہِ بیٚنہِ ماجہِ کورِ۔ پتہٕ ییٚلہِ گرِ ذٲکِر پس خان نیرِ، دپان چھِس التماسِ دُعا، اَسہِ چھِ دٲدۍ لد۔ خدایا، شفیع چھُے سُہ دود فاطمہ زہرا سُنٛد، یُس للوان للوان گٔے فاطمہ زہرا، یُس دود نہٕ کٲنٛسہِ بوو حضرت زہران، یُس دود نوٚن درٛاو، ییٚلہِ شیرِ خدایَن نظر کٔر تَتھ دٲدِس۔ خدایا، یَتھ وَدنہِ لوٚگ بِہِتھ امیر المومنین۔ اگر یَتھ مجلسہِ منٛز تہِ کانٛہہ بیمارا چھُ، خدایا، ییٚمے اَنہٕ تسٕنٛدِس دٲدِس کر دوا۔ ییٚمے اَنہٕ تمام بیمارن بخش شفا۔ مدِ نظر بیمارن بخش شفا۔ آیہِ ووٚن موضوع بس۔ گوٚو، ییٖژاہ نماز پرنس چھِ عظمت، عظمت پروردگارن تھٲومٕژ۔ یِہوٚے نماز ٲس آسان گرس منٛز حضرت فاطمہ زہرا۔ یِم زن یِم تۄہہِ 90 دۄہ گُزرٲیِو آسٲنی سان گرن منٛز، کارس منٛز، مگر یِم 90 دۄہ کِتھ پٲٹھۍ گُزرٲے فاطمہ زہرا؟ دوستدارو، یوٗتاہ ٲسا بڑِ ودان تہٕ مدیٖنہٕ اوس بے آرام گژھان؟ نہ حظ، نہ حظ۔ تیٚلہِ حضرت زہرا ٲس آہ کڑان، پتہٕ ٲسۍ ملک ٲسۍ ودان، مدیٖنہٕ اوس بے آرام گژھان۔ پتہٕ آیہِ مولاہس نِش مدیٖنٕکۍ لوٗکھ، یا علی، یا ؤدِن حضرت زہرا دۄہس، یا ؤدِن راتس۔ تۄہہِ کٔر نظر حضرت زہران سُلے؟ مےٚ چھُنہٕ باسان تُہۍ دِیِو زیادٕ پرنہٕ، یا ووٚنمو وضوٗ۔ ییٚلہِ تہِ یور آسہٕ نا، درٛچھم حضرت زہرا سٕنٛز۔ شوقہٕ سان چھُس یِوان، تِکیٛازِ تُہۍ چھُو ودن وٲلی یٲتۍ، تُہۍ چھُو ماتم دارٕے یٲتۍ ییٚتہِ۔ یہِ چھُ دستوٗر، ییٚلہِ کورِ مُہِم یِوان، یہِ کوٚت چھےٚ گژھان؟ کورِ مالیو ؤنِو سا، تُہی ہے ؤنِو بہتر۔ یہِ چھےٚ مالنِس گژھان، یہِ چھُ دستوٗر۔ أسۍ چھِ عام وَنان، عام کَتھ، کورِ ہسا چھُ تقدیٖر، چھُنہ؟ یہِ کوٚت لَگہِ، یہِ ما چھِ پَتہ؟ وۄنۍ اگر کانٛہہ کوٗر پننہِ گامہٕ دوٗر چھِ لَگان، واریاہ، واریاہ دوٗر حظ، سۄ چھِ آسان پرٛاران پَتہٕ کُنہِ دۄہ، مےٚ یِن یَپٲرۍ بٲے، مےٚ یی یَپٲرۍ بابہٕ، چھُنہ؟ وۄنۍ ییٚلہِ تِمن واریاہ کال تَپٲرۍ گژھان یِنسٕے، سۄ چھِ آسان پَتہٕ أکسٕے أکسٕے وَنان، أکسٕے أکسٕے آسان وَنان، "ہے، سانٮ۪ن ہٕنٛز ما چھے کینٛہہ خبر؟" پَتہٕ اگر تَپٲرۍ پننہِ گامُک کانٛہہ یِیَس، تٔمِس وَنان، "سانہِ چھےٚ سٲری ٹھیٖک۔" حضرت زہرا ییٚلہِ سٮ۪ٹھاہ مظلوٗم کٔرٕکھ عزادارو، ییٚلہِ ودنس تہِ منع آس کرنہٕ، وۄنۍ ٲس بابس قبرِ پٮ۪ٹھ ودنہِ گژھان۔ ودان کورٮ۪ن ہٕنٛدۍ رفیٖق ودیا، میانہِ مالِنیو۔ کِنہٕ دردِل ودے تہٕ کوٗر لٔج۔ تۄہہِ چھُنہٕ کٲنٛسے تھوٚد وۄتھُن۔ اکھ اوٚش قطرہ دیٖزیو بِہتٕے ووٚن موضوع۔ مگر یِم نرِ کٔڑزیو نٮ۪بر۔ ییٚلہِ کورٮ۪ن مُہِم یِوان چھُ، تِم چھِنا مالیُن گژھان۔ میانہِ کورِ مالہِ مالِنیو۔ سیٖنہٕ وٲزیو، سیٖنہٕ وٲزیو۔ بہٕ کتٮ۪تھ ناد دِمے تہٕ کوٗر لٔج۔ اے ووٚنمو وضوٗ اَتھ وَدنَس۔ بہٕ لَگے بَلاے اَتھ وَدنَس۔ امے حال ووت وقتِ احتضار فاطمہ زہراہس۔ ییٚلہِ مرنُن وقت ووت فاطمہ زہراہس، أمۍ اوٚن شیرِ خۄدا ناد دِتھ، دوٚپنس، "یا علی، مےٚ بیٚہہ شاندس پٮ۪ٹھ۔" یُتھُے مولا بیوٗٹھ شاندس پٮ۪ٹھ، اتہِ وٕچھِن فاطمہ زہراہس جوٚے جوٚے اوٚش وسان۔ دوٚپنس، "یا فاطمہ، ودان کیازِ چھکھ؟ یہِ چھُ دُنیا بے وفا، ژٕ کیازِ ودان؟" دوٚپنس، "بہٕ مرے نا میانہِ امیر گرو، اما شُرٮ۪ن ہٕنٛز فِکر روزٮ۪م میانہِ گرو۔" دِیِو نا، دِیِو نا ودنٕچ آواز۔ ایا پسخانو، مےٚ نا تگان پرنُے، مگر تۄہہِ ہا تگان بوزُن۔ ایا تُہۍ ہا حضرت زہرا سٕنٛدِ ودن وٲلۍ۔ آ بس بے کس چھسے میانہِ گرو، شُرٮ۪ن ہٕنٛدۍ ویرِ لرِ لرِ پھیرے میانہِ گرو۔ یس یس وار چھُ سُہ بیٚہزیو کۄٹھٮ۪ن پٮ۪ٹھ۔ کیٛاہ دوٚپُن شیرِ خۄدایس؟ دوٚپنس، یا شاہ گژھو جُدا۔ بہٕ کرے وصیت رچھان ٲسۍزٮ۪کھ شُرۍ میٲنۍ رچھان۔ بس، بس۔ بہٕ کرے وصیت چھا ودن وولا رچھان ٲسۍزٮ۪کھ شُرۍ میٲنۍ رچھان۔ بہٕ کرے وصیت چھا ودن وولا یُس حرکت کرِ۔ ٲسۍزٮ۪کھ شُرۍ میٲنۍ رچھان۔ آے بلاے مرگس۔ بہٕ مرے نا۔ آہ گرو۔ بہٕ بے کس چھسے گرو۔ اکھ ودن وولا روٗزِو استاد۔ اکھ حاجت مندا روٗزِو استاد۔ بہٕ کرے وصیت ٲسۍزٮ۪کھ شُرۍ میٲنۍ رچھ۔ میٲنۍ شُرۍ ٲسۍزٮ۪کھ رچھان۔ بہٕ وَنہٕ زٕ وَتھٕ وَدُن۔ ٲسۍزٮ۪ن زینب آے۔ بہٕ وَنو زُو اَتھ وَدنَس۔ بہٕ مَرَے نا گرو، مےٚ چھُے نا دود میانہِ گرو، بہٕ بیمار چھسے گرو۔ اکھ بیمار دارا روٗزِو اُستاد۔ بہٕ کرے چھا دٲدۍ لداہ کانٛہہ؟ اگر اُستاد روزِ تیٚلہِ کرِ لیلہٕ وصیتھا۔ ٲسکھ شُرۍ مےٚ رچھا۔ آیہِ خدایا، آیہِ خداے میانہِ۔ ٲسکھ شُرۍ مےٚ رچھا۔ اے ووٚنمو حض زُو عزادارو۔ اے قبرو نیٖروا پتہٕ ؤنِو۔ کرو۔ بہٕ مَرَے نا میانہِ گرو۔ ٲسکھ شُرۍ مےٚ۔ یِم لۄکٕٹۍ لۄکٕٹۍ تھٲیِو کِس خبر تۄہہِ ما یی یاد۔ تۄہہِ ما یی امام حسین یاد۔ تۄہہِ ما یی امام حسین یاد۔ کرو، بہٕ کرے وصیت۔ چھا ودن وول اکھ؟ اگر اُستاد روزِ مگر ونہِ، جناب زینبس سۭتۍ ونہِ، امام حسینس سۭتۍ ونہِ، رچھان۔ ٲسکھ شُرۍ۔ بس، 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 بس۔ صبر دینو خدا، جزا دینو فاطمہ زہرا عطا۔ بس، بس، بس۔ میون ہیوٗ کس گوٚو؟ مےٚ مرگن طوفان کوٚر نہ گرو۔ بہٕ 18 ؤرشی بُڈییس گرو۔ 18 وُہُر چھا بُڈان؟ 18 وُہُر چھا بُڈان؟ جوانو، روٗزوا جوان اُستاد تۄہہِ منٛز؟ یس حاجتھا چھُ سُے روٗزیو اُستاد۔ تس چودھری حضرت زہرا سُے روٗزیو اُستاد۔ گرو، ٲسکھ شُرۍ۔ اے خدایو، اے خدایا، شفیع چھے حضرت زہرا۔ خدایا، بیمارن بخش شفا۔ مد نظر بیمارن بخش شفا۔ اکھ اکھ بیمار دارا روزِ اُستاد۔ یُس یُس جوان چھُ یتھ پننِس منٛز سُہ روزِ اُستاد۔ یس یس جوان سُہ روزِ اُستاد، حضرت زہراہس کرِ لیلہٕ۔ ٲسکھ شُرۍ۔ ٲسکھ شُرۍ۔ زہرا بیکس۔ اَمہِ پتہٕ کیٛاہ پرو ووٚنمو حض تۄہہِ؟ اے بلاے لگو اتھ ودنس۔ میون ہیوٗ کس گوٚو گرو؟ اے کورِ مالیو، تیٚلہِ تُلِو نا نَرِ۔ اے پسمانو، تُلِو نا نَرِ۔ بہٕ کرے وصیت عاشق شوری۔ بس بلاے۔ مطمئن آسہِ گٔمٕژ فاطمہ۔ باب رچھن کورٮ۪ن یی چھا گژھان گرو؟ بہٕ کتہِ زرٕ ژےٚ رَس کرہاے گرو؟ بس مظلوم ودے میانہِ گرو۔ سٲری چھِو ودان، سٲری چھِو ودان، ہے، ووٚنمو حض سُہ وَتھ واتنَس۔ بہٕ قبرِ منٛز لرِ لرِ پھیرے گرو۔ یِنہٕ امام حسین بجہِ بجہِ وتہِ میانہِ۔ تٔمۍ سٕے چھُ آلو یُس ودان۔ تٔمۍ سٕے چھُ آلو یُس حاجتہ چھُ۔ اے جناب زہرا دٲدۍ ودٕے۔ ژٕ ٲسکھ شُرۍ۔ کیٛاہ دوٚپنَس؟ کیٛاہ دوٚپنَس؟ دوٚپنَس، یِہِنٛدِ ویرِ آسہٕ سیٖنہٕ وٲیِتھ وۄنۍ زِ پھیران۔ قبرِ منٛز لرِ لرِ بہٕ ہسا یِہِنٛدِ ویرِ قبرِ منٛز لرِ لرِ پھیران۔ بابہٕ بابو پھِروُنکھ باب۔ پھِروُنکھ بابہٕ بابو، یِمن چھِ دربار دربار گژھُن۔ مگر مےٚ روزِ زیادٕ فِکر جناب زینب۔ زینب کتہِ مشم گرو؟ مےٚ روزی نا أمۍ سٕنٛزٕے فِکر گرو۔ أمِس شہرن پھیرُن چھُم گرو۔ بہٕ ہسا شُرٮ۪ن ہٕنٛزِ ویرِ لرِ لرِ پھیران۔ یِمن پھِروَن بابہٕ بابہٕ، دربار دربار، دروازٕ دروازٕ۔ مگر جناب زینبس کیٛاہ بنہِ؟ ییٚلہِ کربلا ظُلمس اَتھِ لگے، بابو بابو کرم بابو۔ کریو بابو۔ اما دوستدار، ییٚلہِ سُہ وقت ووت مظلوٗمِ کربلا امام حسینس، ییٚلہِ سُہ وقت ووت امام حسینس، کیٛاہ کوٚرُکھ حضرت سید الشہداء؟ یِتھ پٲٹھۍ اوٚبُر چھُنہ آفتابس گیران، یِتھے پٲٹھۍ گیوٗرُکھ حضرت زہرا سُنٛد خان مول۔ ییٚمِس یہِ اتھس کٮ۪تھ، سُہ چھُ تہِ لایان امام حسینس۔ کینٛہہ چھِ تیٖر لایان، کینٛہہ چھِ شمشیر لایان، کینٛہہ چھِ نیزٕ لایان۔ عزادارو، حضرت زہرا سٕنٛدِس خانہٕ مٲلِس۔ اما یس نہٕ کِہیٖنۍ اتھِ لوٚگ امام حسینس۔ کِتھ پٲٹھۍ گیوٗرُکھ مظلوٗمِ کربلا؟ کوٚر ظُلمن حدا۔ حد کوٚرُکھ ظُلمن امام حسینس۔ حور ہس کیُتھ زِدٕ کم کم جوان مٲرہس کم کم۔ کم کم جوان مٲرِکھ امام حسینس۔ مورہس علی اکبرس ہیوٗ۔ بس، بس، بس۔ یُتھُے امام یہِ نماز گنٛڈنہٕ خٲطرٕ وۄتھان، مٲرہس کم کم۔ زُو لٔگۍ نہٕ۔ امام حسین ڈوٚکیو، حسین ڈوٚکیو، مظلوٗمِ کربلا ڈوٚکیو۔ مورہس کم کم۔ کم کم جوان مٲرِتھ حضرت سید الشہداء۔ امام چھُ پران قد قامت الصلاۃ، چھُنا پران؟ پتہٕ چھُ نظر دِوان، چھُنا دِوان نظر؟ امام حسین اوس تنہا گوٚمُت۔ کر ڈوٚکیو حضرت سید الشہداء؟ کر ڈوٚکیو مظلوٗمِ کربلا؟ ییٚلہِ ترٛاوٮ۪س لر علی اکبر، ییٚلہِ ترٛاوٮ۪س لر علی۔ اے ییٚتہِ ما پوٚتُر مولا کانٛہہ؟ اے ییٚتہِ ما جوانا کانٛہہ؟ بڑٕ کیوس تام پوٚترو۔ سیٖنہٕ وٲیِتھ علی اکبر ییٚلہِ ترٛاوٮ۪س لر علی۔ اے امام حسین ڈوٚکیو، اے امام حسین ڈوٚکیو۔ تُہۍ تھٔکِو ودان ودان۔ جزا دِیو حضرت زہرا۔ یُتھُے شبیہ رسالت مآب۔ یُتھُے لر ترٛٲو علی اکبرن، امام حسینس کیٛاہ گوٚو؟ تُہۍ بوٗزِو رس رس ؤتھۍ۔ تَمہِ ساتہٕ امام حسینس جگرس کبابو گٔیہِ صحت رَٹان بیٚیہِ، بس، تۄہہِ ووٚنوٕ۔ خدا کَرنو یہِ وَدُن قبوٗل۔ یُتھُے حضرت علی اکبر درٛاو، یِتھ پٲٹھۍ کُنہِ گرٕ منٛز جوان گوٚبرٕ سُنٛد جنازٕ چھُ نیران، یِتھَے پٲٹھۍ درٛاو حضرت علی اکبر۔ دَپان پتہٕ پتہٕ چھُ وَدنُک شور۔ گاہے چھُ گژھان پوٚترو، گاہے چھُ گژھان موج لٔجیو۔ دِیِو نا وَدنٕچ آواز۔ وٲیِو نا یِم سیٖنہٕ دۄیو دۄیو۔ علی اکبر تہِ نیرِ، وٲیِو نا۔ یُس یہِ جہادس چھُنہ نیران، أمِس گژھِ نہٕ کانٛہہ فِکر آسٕنۍ۔ یہِ چھُنہٕ پتھ نظر دِوان۔ مگر علی اکبر کٔمۍ چیٖزن دیانو پتھ نظر؟ پتہٕ ییٚلہِ شور گوٚو ودنُک، علی اکبرن ییٚلہِ نظر دِژ، اتہِ وُچھُن بابہٕ مظلوٗمِ کربلا۔ اے ودن والیو، اے ودن والیو، اتہِ وُچھُن بابہٕ زانویہِ مُبارکن پٮ۪ٹھ سر ترٲیِتھ زار زار ودان۔ عرض کران، بابا ودان کیازِ چھُکھ؟ عرض کران، بابا ودان کیازِ چھُکھ؟ امامن فرمووُس، اے اکبر، اگر ژٕ میانہِ وٲنٛسہِ آسہٕ ہکھ، پتہٕ آسی پانس ہیوٗ جوان گوٚبُر۔ وٕچھ ہا أمِس مٲلِس کیٛاہ چھُ رچھان رچھان گژھان۔ عرض کران، بابا، بہٕ نیرٕ نا وۄنۍ میدان؟ عرض کران، بابا، بہٕ نیرٕ نا میدان؟ امامن ووٚنُس، اے اکبر، نیر، نیر، مگر وۄنۍ یوٚتَتھ تام قتل گاہ واتکھ، وۄنۍ یوٚتَتھ تام قتل گاہ واتکھ، توٚتَتھ تام دِزِ مےٚ مُسافِرس کُن نظر نظر۔ توٚتَتھ تام دِزِ مےٚ مُسافِرس کُن نظر نظر۔ اما دوستدار، ییٚلہِ علی اکبرن لر ترٲو، امام حسینن کم مرثی پرِ؟ دان بوٚڑ اوس نا پوٚترو، توبدٕکۍ قہر وَدٕ یا دردٕ وو۔ کَمہِ لورٕ رچھامکھ پوٚترو۔ ژٕ مےٚ برونٛہہ قبر کَڑکھ دردٕ وو۔ وۄنۍ کَتہِ زَرے علی اکبر میانیو۔ ایا مٲلِس برونٛہہ کنہِ چھُ گوٚبُر شۄنٛگان پوٚترو۔ بہٕ بُڈرووتھس نا علی اکبر میانیو۔ رس رس پر بہٕ یِم زٕ ترٛےٚ بند۔ رس رس تُہۍ ؤتھۍزیو۔ امام گوٚو تنہا، امام چھُ تنہا۔ کربلہٕکِس تاپہٕ تٔتۍ سیٚکہِ پٮ۪ٹھ چھُ امام حسین تنہا۔ دٔچھُن دِوان نظر کٕہٕنۍ نہٕ، کھووُر دِوان کٕہٕنۍ نہٕ۔ ہاے ہاے۔ ہاے ہاے۔ دپان گوٚو امام غمگیٖن پیشیٖن تہٕ سیٖنہٕ وٲیِتھ چھُ وَنُن۔ سورانے، سورانے، آیس جماعت۔ علی اکبر تہِ چھُس نا ڈولان۔ غمگیٖن پیشیٖن تہٕ جماعت سورانے۔ پتھر بِہِو، پتھر بِہِو، اَتی یِم پَرُن۔ دَپان در دِل تہٕ یار۔ جماعت سوران۔ آیس جماعت۔ سٲرٕے جماعت، سٲرٕے جماعت آسہِ، سٲرٕے جماعت آسہِ سوران۔ دپان گوٚو امام غمگیٖن تہٕ کٔرِوا، کٔرِوا۔ آیس جماعت۔ دل تہٕ یار غمخوار سٲری گٔے۔ امام حسینس مظلومس کرو لیل۔ در دل تہٕ یار سٲری غمخوار۔ اکہِ اکہِ گٔژھ نیران۔ اکہِ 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 گٔژھ نیران، اکہِ اکہِ گٔے نیران امام حسین۔ ونان وۄنۍ کُس والی قبرِ والی پانو، وۄنۍ کُس وۄنڈ وٹی پانو، وۄنۍ کُس سرٛان دِیہِ پانو۔ ییٚلہِ کٲنٛسہِ محتضرس احتضار لگان، سُہ چھُ دِوان نظر، مےٚ چھا دردِل تہِ ییٚتہِ، مےٚ چھا بٲے تہِ ییٚتہِ، مےٚ چھا بیٚنہِ تہِ آمٕژ، مےٚ چھا سٲری آمٕتۍ۔ امام حسین چھُ کُنُے زوٚن۔ امام حسینن پٔر مرثی، تۄہہِ آسہِ یاد۔ کیٛاہ ووٚنُن؟ ووٚنُن عباس بایو، تھوٚد ووٚتھکھ نا بایو۔ بہٕ ییٚلہِ وۄنۍ ووٚنمُت۔ وۄنۍ کوٚڑ سُہ مرگن مُلو، ؤتھِو دردِلو، آیم زندگی سوران۔ علی اکبرنِس ناوس پٮ۪ٹھ۔ علی اکبرنِس ناوس پٮ۪ٹھ۔ زندگی سوران آو امام حسین۔ بلاے بیٚکِس یَتھ۔ مرگن ٹکرووُس عباس بایو۔ اے پوترا، مےٚ آیی زندگی سوران۔ کیٛاہ امام حسین ونان؟ دپان، تُہۍ بوٗزِو۔ کس منٛز دُنیاہس گوٚو یُتھ کس منٛز دُنیاہس گوٚو یُتھ ڈاس طوفانے، کٔمۍ کورِ مٲلۍ وُچھ یُتھ؟ کیٛاہ طوفان وُچھ حضرت سید الشہداء؟ دپان دُنیاہس پھِرُن روٗد۔ تُہۍ کیٛاہ پَے کٔرِو؟ دُنیاہس پھِرُن روٗد۔ مہراز۔ بٲنۍ وانے مہرِنۍ لٔجِس۔ چھُ پیوٚنمُت یِہوٚے علی اکبر۔ خدایا، پرٛٮ۪تھ جوانا رٔچھُن آزار بلا۔ یِم جوان رٔچھُکھ آزار بلا۔ بس عزادارو ووٚنمو حض۔ شامن وٲژ راتھ، اتھ رٲژ کیٛاہ ونان؟ نہ، سٲری ؤنِو نا۔ ترٛےٚ جوانو نزدیٖک نزدیٖک پہم یِیِو علی اکبر نِش۔ یِم جوان چھِو علی اکبر نِش، یِیِو نزدیٖک۔ یِمن جوانن دِیو بہار علی اکبر، یِیِو نا نزدیٖک نزدیٖک۔ شامن ییٚلہِ رٲژ وٲژ، اتھ کیٛاہ ونان؟ اتھ کیٛاہ چھِ ونان؟ شامِ غریٖب۔ غریٖبن اوس گوٚمُت شام۔ کمن غریٖبن؟ مدیٖنہٕ کٮ۪ن امیٖرن۔ کتہِ اوسُکھ شام گوٚمُت؟ نہ، سٲری ؤنِو نا۔ کربلا۔ مگر یہِ شام زانہِ جناب زینب۔ تۄہہِ چھو ترٛےٚ علی اکبر۔ مےٚ دیٖزیو أکِس کتھِ ودان ودان۔ یتھ گرس توتہِ جوان مارِ، تتہِ چھا شامن ژھۄپہٕ آسان؟ تتہِ چھا شامن ژھۄپہٕ آسان؟ جوان ونان ودان ودان۔ تتہِ آسان موج أکِس جایہِ ودان، بیٚنہِ بیٚکِس جایہِ، پۄپھ بیٚکِس جایہِ، پِتُر بوے بیٚکِس جایہِ، مامتُر بوے بیٚکِس جایہِ، ہمساے آسان ودان۔ ہے، تُہۍ کیٛازِ نہٕ ژھۄپہٕ کران؟ دپان، اسہِ موٗد نا جوان۔ دپان، اسہِ موٗد نا جوان۔ وۄنۍ چھو ترٛےٚ جناب زینب۔ مےٚ دیٖزیو ودان ودان جواب۔ یس گرس بٲے تہِ آسن رٲومٕتۍ، گبر تہِ آسن رٲومٕتۍ، خاندار تہِ آسہِ روومُت، تتہِ کیٛاہ حال آسہِ؟ مۄکلایہِ تۄہہِ تہِ ووٚتھُن، تیزرٲیِو نا یہِ وَدُن۔ یہِ گژھِ شبیٖہ جناب زینبس۔ تَلہ تُلِو اَتھ وَدنٕچ ہویا۔ تُلِو علی اکبر نہِ ویرِ منٛز۔ دوس، اگر نہٕ یِتھ پٲٹھۍ تَگیو، ؤنِو یِتھ پٲٹھۍ۔ امام حسینٕنۍ پوٚتُر تُلِو وۄنۍ وَدنٕچ آواز، ہے ووٚنمو۔ دَپان اَتھ رٲژ منٛز تیزیو یہِ وَدُن۔ سارے بیٖبہٕ چھےٚ وَدان۔ گاہے چھُ گژھان بایو، گاہے چھُ گژھان پوٚترو۔ پرٛٮ۪تھ بیٖبا چھُ وَدان، یہِ وَدُن تیزیو، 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 تیزیو وَدُن۔ مقتل وَنان، دَپان، ییٖژاہ راتھ گٔے، تیوٗتاہ چھُ وَدُن تہِ تیزان۔ دَپان، تیوٗتاہ چھُ وَدُن تہِ تیزان۔ اما ییٚلہِ راتھ آیہِ سوران سوران، راتھ آیہِ سوران سوران، راتھ ہیٚژٕن مۄکلٕنۍ، یِم بیٖبہٕ تہِ تھچہِ، یِم بیٖبہٕ تہِ تھچہِ، یہِ وَدُن تہِ آو سوران سوران، یہِ وَدُن تہِ آو سوران سوران۔ دَپان، ییٚلہِ ساروٕے بیٖبو ژھۄپہٕ کٔر، ساروٕے بیٖبو، ییٚلہِ ساروٕے بیٖبو ژھۄپہٕ کٔر، ساروٕے ژھۄپہٕ گٔے۔ رٲوی وَنان، دَپان، وۄنۍ چھِ اَکھ موج کُنی زٔنۍ وَدان۔ دَپان، وۄنۍ چھِ اَکھ موج کُنی زٔنۍ وَدان۔ مےٚ دِکھ نا کھا۔ سۄ کیٛاہ وَدان؟ دَپان ٲس۔ اَے ووٚنمو حض سُہ وَتھ وَدان۔ وۄنۍ چھَنا اَکھ موج کُنی زٔنۍ وَدان۔ وَدان مےٚ وَن سٲری تھکنَے۔ بہٕ ما چانہِ دادِ تھکے پوٚترو۔ سِنۍ وٲتۍ وۄنۍ ژےٚ موج لٔجیو۔ بابا خان مالہِ ودٲیِتھ۔ اے خدایو۔ اے ووٚن وۄنۍ۔ اے بلاے لگا۔ اے بہٕ وَنہٕ تۄہہِ سُہ وَتھ۔ اے بابا توبہٕ دٕکہِ قہر ودیا۔ خان مالہِ پوٚترو۔ کِنہٕ علی اکبر ودٲیِتھ۔ چھُنا کانٛہہ جوانا یُس بے قرار گوٚو؟ چھُنا کٕہٕنۍ جوانا یُس بے قرار گوٚو؟ یُس بے قرار گوٚو، تٔمِس چھُ والُن۔ ہے، تۄہہِ چھَنا موج آسان پرٛاران شامَن؟ یُتھُے اَنہِ گوٚٹ گژھان، موج آسان پرٛاران۔ ایا بہٕ ہسا ژیٚے پرٛاران چھَسَے، مےٚ مَدنٮ۪ن شام کوٚر۔ ہیوٚر تھم ووٚتھ بابا قیامس تام پرٛارے تۄہہِ چھَنا تِم ماجہِ وٕچھمَژ؟ تۄہہِ چھا وٕچھمٕتۍ جوان مران؟ تِمن ماجن نِش چھُوا گٔمٕتۍ پتہٕ زانٛہہ؟ تِم نہ شۄنٛگٲنی، تِم نہ چھَنہٕ شۄنٛگان۔ تِمن کَتہِ یِیہِ آرام؟ تِمن چھُ دِلُک قرارٕے آسان۔ آ بابا، دل کے قرار ودیا، در دل پوترو۔ ادٕ نٮ۪ن ہبا شام کوٚرتم اے بلہٕ گوٚو گرٕ بارس۔ قبرو ما نیرو پتہٕ؟ یِم شۄنٛگۍ تِم ما وۄتھن تھوٚد؟ زٕ وَنو یِمن نَرِ۔ اَتھ پرٛارنَس لَگو بہٕ بَلاے۔ اے کیٛاہ کَرٕ عذاب؟ اَنہِ گوٚٹ چھُ۔ کانٛہہ کٲنٛسہِ چھُنہٕ اَتھِ یِوان۔ ذاکر وَن۔ بلاے پوترٕ امارس کران لیلہٕ منٛز گال۔ اے مےٚ مۄکلٲے وَنُن وۄنۍ۔ بلاے پوترٕ امارس کران لیلہٕ منٛز۔ کم لیل، کم لیل، کم لیل۔ تُہۍ ؤنۍتو بولو اکبر پوترو۔ آیا دۄہ تہٕ راتھ ژورن۔ بس، بس، بس۔ مےٚ گوٚو دۄہ تہٕ راتھ کُنی۔ آیم دۄہ تہٕ راتھ ژورن۔ کیٛاہ ووٚن تۄہہِ ماجہِ؟ تُہۍ بِہِو نا پتھر۔ اَمہِ گوٚو شام گوٚم نا پوٚترو۔ پتھر بِہِو نا، پتھر بِہِو نا۔ اَنہِ گوٚٹ گوٚم نا موج مٔنٛزیو۔ یہِ بے کس موج کوٚت گژھِ؟ رچھان رچھان عمر گیم درد۔ امہِ جوانی کۭژاہ قبر کڑُن درد۔ ژٕ قبرِ منٛز روزکھ تہٕ بہٕ کتہِ زرے پوٚترو۔ ژےٚ کمہِ لول رچامکھ دردٕ لول۔ بس، بس۔ تُہۍ بوٗزِو، بہٕ وَنہٕ کُنُے زوٚن۔ اَنہِ گوٚٹ چھُنہ، اَنہِ گوٚٹ چھُ۔ اَنہِ گوٚٹ چھُ۔ ییٚمہِ اَنہِ گَٹہِ کوٚت گژھے پوٚترو۔ تُہۍ بوٗزِو نا۔ بہٕ چھَسَے تنہا کھوژان۔ یہِ تام خٲبہِ منٛد یوم جان۔ تُہۍ چھِو علی اکبر۔ اگر تُہۍ ؤنِو، اگر تُہۍ ؤنِو، مےٚ وَن، مےٚ وَن، ماجہِ جان چھا گبر روشن وَلہٕ۔ مےٚ وَن ماجہِ چھا گبر روشن؟ مےٚ برونٛہہ چھا لَر ترٛاوان؟ دَپان چھُنہٕ اَکھ بنٛد أتی۔